ناظریٖن، علاقے ترٛالَس چھُ یہِ اعزاز حٲصِل زِ اَتہِ چھِ واریاہ بٔڑۍ گۄنمات 19مہِ تہٕ 20مہِ صدی منٛز ؤتھمٕتۍ۔ یِمو منٛز چھِ کینٛہہ یِم: عبدالعلی عاشق ترالی، مہدی گنایی، جلہٕ صٲبِ نہر، حسن شاہ بیدل، رجب حامد، عزاللہ کانٹروٗ غٲلب، محی الدین حٲفظ بیترِ۔ سٲنۍ گۄنمات سیریز منٛز چھُ آز اَسہِ محی الدین حٲفظ سُنٛد انتخاب کوٚرمُت۔ گۄڈٕ چھَم تۄہہِ یاد دہٲنی کرناوٕنۍ زِ پوسٹ شیئر تہٕ لائک کرُن یِنہٕ مٔشِتھ گژھِ۔ محی الدین حٲفظ چھُ اندازن 1914 منٛز ترال مِڈرِ أکِس پِرٕ گرس منٛز زامُت۔ آبٲیی پیشہٕ اوسُکھ پیٖر مُریٖدی، امامت، خطابت تہٕ قرآنِ شریٖف پرناوُن۔ تِمو تہِ پوٚر گۄڈٕ سوادِ قرآن پننِس وٲلِد پیٖر احد صٲبس نِش۔ 10 ؤری ٲسٕکھ وٲنٛس ییٚلہِ تِمن شِتٕلۍ یعنی سمال پوکس درٛاو۔ تمہِ کِنۍ گٔے أچھن ہٕنٛدِ گاشہِ نِش محروٗم۔ سۭتی گٔیکھ زنٛگہٕ تہِ روٗزِتھ۔ تِمنٕے دۄہن اوس مِڈرِ مولوی امہٕ صٲب زِنۍ مٔرین اکھ مدرسہٕ کھوٗلمُت۔ مولوی امہٕ صٲب اوس میٖر وعظ یوسف شاہ صٲبُن مام۔ أتھۍ مدرسس منٛز نیوٗ محی الدین حٲفظن دٲخلہٕ۔ اتہِ کوٚر تٔمۍ قرآنِ مجیٖد حفظ۔ امی نسبتہٕ کوٚرُن پتہٕ شٲعری منٛز حٲفظ تخلص اختیار۔ امہِ علاوٕ پرن فارسی پٲٹھۍ اخلاقیات چہِ کِتابہٕ، یِمہٕ تِمن دۄہن پرناونہٕ یِوان آسہٕ، کٲشُر ترجمہٕ ہٮ۪تھ۔ تِمہٕ آسہٕ گُلستان، بوستان، کریمہ، نامہِ حق، منطق الطیر بیترِ۔ حٲفظ صٲب روٗد بچن قرآن تہٕ یِمہٕ کِتابہٕ پرناوان تہٕ گُزارٕ کران۔ تِمو پرناوِ اتہِ ترٛےٚ جنریشنہٕ۔ تِم ٲسۍ پرٛٮ۪تھ کٲنٛسہِ بچس الگ سبق دِوان تہٕ آوازِ سۭتی ٲسۍ بچن پچھانان، تہٕ ہر بچہِ کوٚت تام چھُ ووتمُت اوس تِمن یاد آسان۔ تِہنٛدِس ژاٹہٕ ہالس منٛز ٲسۍ بیک وقت درجن واد لڑکہٕ تہٕ لڑکی آسان۔ تِم سپٕدۍ 1 جنوری 1987 رحمتِ حق، ییٚلہِ تِہنٛز وٲنٛس 72 ؤری ٲس۔ تِم ٲسۍ مِڈرِ کِس غفار صٲب تانتریَس نِش دستِ بیعت سپٕدمٕتۍ۔ تِمو کٔر زیادٕ پہن کٲشِر پٲٹھۍ شٲعری، مگر تِہنٛدِس کلامس منٛز چھُ مےٚ تِہنٛدیو وٲرِث درو اکھ ان پبلشڈ فارسی نظم بہم کٔرمٕژ، یۄسہٕ حضرت بابا یوسف جلٲلیَس متعلق چھےٚ۔ تِہُنٛد باقی کلامہٕ چھُ تِہنٛدۍ أکۍ مُریٖدن محمد صدیق بٹن، یُس پانپر علاقُک روزن وول اوس، چھوپمُت، یُس وۄنۍ آوٹ آف پرنٹ چھُ گوٚمُت۔ اتھ اوس عنوان غزلیاتِ حافظ۔ اتھ منٛز چھُ اکھ نعتِ شریف، اکھ مناجات تہٕ 20 وژن کیو غزلہٕ شٲمِل۔ کینٛہہ شعر کٔرِو سماعت۔ ہوشدار ہوش تھاو ڈنجہِ پیمانس، تول میزانس پنُنُے پان۔ ژٕ تہٕ بہٕ ونُنُے گۄڈٕ مٔشراو، وحدتہٕ کہِ آبہٕ منٛزٕ پان تنہٕ خاک و باد، آب و نار ژٕے مِلناو، عشقہٕ طوٗفانس پان پُشراو۔ دِلس میٲنِس کوٚر ینگار عشقن، پِلس کوٚت دوٗر ترٛوو رفتار عشقن۔ دمہٕ دار پٲٹھۍ دم ہٮ۪تھ روز، دمہٕ سۭتۍ وُزیو أنٛدرِم سوز۔ دمہٕ سۭتۍ پمپوش پھۄلناوتن، گاشس تہٕ نوٗرس چھے مِلوَن۔ بادم بینا ظُلمات شہارن، گٹہِ منٛز وۄنۍ توم گاش کتہِ آس۔ بے دم گاشہِ منٛز لگہِ گٹہٕ کارن، وٲصِل کارن کر اتھ واس۔ حضرت بابا یوسف جلالی سُنٛد حال احوال چھُن فارسی پٲٹھۍ 26 شعرن منٛز بیان کوٚرمُت۔ کینٛہہ شعر چھِ حٲضِر۔ شیخ یوسف بود شیخے پُر کمال، دائما بودست محوے ذوالجلال۔ تِہنٛدِس تٲریٖخ تہٕ سنہِ وفاتس مُتعلق چھُ لیکھان، 980 و9 بگذشت سال، ہم ز تاریخ رسول بے مثال، 12 تاریخ از ماہ محرم، ہوائے مختلف آمد بہ عالم، حسب موسم بود آن فصل بہار، ہم گل و بلبل بہم در لالہ زار، چہار روز بعد نوروز رفتہ بود، شیخ حق عازم بہ جنت رفتہ بود۔ امہِ تل چھُ ننان زِ بابا یوسف جلالی علیہ رحمہ چھِ 12 محرم 991 ہجری مطٲبق 5 مارچ 1560 عیسوی وٲصِل بحق سپٕدمٕتۍ۔ توے چھُ تِہُنٛد عُرس زوٗنہِ ہٕنٛدِ 12مہِ سونٛتھ کالس منٛز مناونہٕ یِوان۔